Assalamu alaikum dear students, which is Saeed Hidayat, teacher government P.S. Shahmala Shalgun, which is tuhund khër मुकदम करान यथ e-learning program के सिलसिलस मज तो बच्चों अजुक टॉपिक छ द मैन हु एम्पावर्ड द ब्लाइंड यह क्लास 5th प्राइमरी खतर सब्जेक्ट छ इंग्लिश एम टॉपिक सब टॉपिक छ मे यूनिट एंड एक्सरसाइज मज गयो तुम सद सुधी पन्निस किताब हंदिस पेज नंबर 54 पे तत परो एडवर्ब पर्न ब्रो वो दोन सेंटेंसन कुन तो समझन करो कोशिश द हेड ऑफ द स्कूल सून फाउंड दैट लुइस क्विकली लर्नड वट एवर वाज टॉट टू हिम दुयम ए पर्सन कैन नेवर बी ट्रूली एजुकेटेड अनलेस ही कैन रीड नमा दोन सेंटेंसन मज जो वर्ड यम हाईलाइट करत क्विकली बे ट्रूली गोडनुक यह सेंटेंस अत मज हेड मास्टरस बास्याव लुइस यह दस्ती बहुत तेजी के साथ क्विकली वारिया दस्ती हेचान यह तमिस हेचनान दुयम शख्स हेक जहें पज पट एजुकेटेड यानी ट्रूली एजुकेटेड ततान यतान सह असल पे हेक परित ततान यतान हेक सह परित बहरहाल यत लफ्ज इन क्विकली ब्या ट्रूली यम वर्ड्स यमन वन एडवर्ब तो तुम पन्ने किताब मज अत सबकस मज सारन बे 5 एडवर्बस यम मे यत लिखित थमत सडनली अचानक दोयम फाइनली इथे कन हाईली एक्सपर्टली डिटरमिनेंटली यम 5 सडनली फाइनली हाईली एक्सपर्टली डिटरमिनेडली तो उमन वनो एडवर्ब ब्रो कुन पको यह सी पार्ट गिव वन वर्ड फॉर द फॉलोइंग बन कन दिन वन वर्ड ए कीबोर्ड इंस्ट्रूमेंटस खतर अकुई लफ्ज लेखुन सह क्या लेखो सह लेखो पेनो PIANO पेनो कीबोर्ड इंस्ट्रूमेंट ठीक है टू मूव बैक यानी पीछे हटना अत लिखो तुम रिट्रीट RETREAT रिट्रीट तो गो पीछे हटना टू मूव बैक तो गो पीछे हटना त्रीम टू क्लैप योर हैंड्स टू शो एप्रिसिएशन अत वाइन अम मूजूब कंस हौसला अफजाई करने खातर तालियां बजाना ठीक है अम बापत लिखो तुम अकुई लफ्ज अपलॉड APPLAUD अपलॉड चूरम ए पर्सन हु प्लेज द पेनो सह शख्स युस पेनो वायां पेनो पढ़ो तुम पेनो क्या पेनो कीबोर्ड इंस्ट्रूमेंट तो सह शख्स युस अत वायां तस क्या वनो तस वनो पेनिस्ट PIANIST पेनिस्ट बन कन डी पार्ट्स कुन गो तुम मैच द वर्ड्स विद देयर अपोजिट्स अपोजिट लेखन टफ यानी गो सख्त अत टेंडर यानी सॉफ्ट नरम फॉरगिव माफ करना पुनिश सजा देना फॉरगिव अपोजिट क्या तेल पुनिश वेयर यह गो थका हुआ इस थोकमुत अमुक अपोजिट फ्रेश यानी ताज़ा निम्बल गो फुर्तेला इस फुर्तेला कि तस वो कलमसी गो निम्बलुक अपोजिट कलमसी ट्रमंडस गो शानदार अमुक अपोजिट गो ऑर्डिनरी मामूली ट्रम्प यानी गो फतह यानी कामयाबी तो अमुक अपोजिट लिखो फेलियर नाकाम होना ब्या एक्साइटमेंट क्या गो जोश खरोश अमुक अपोजिट कामनेस खामोशी स्ट्रेट गो सिद्ध यानी सीधा अति मुड़ा हुआ क्रुकड CROOKED क्रुकड ठीक है तो अम पे गो ग्रामर वर्कस पे यूज ऑफ वुड यूज टू कम जान करो वुड इस्तेमाल कम जान करो यूज टू इस्तेमाल यत सेंटेंस दित लुइस वुड ट्रेस ईच लेटर ओवर एंड ओवर अगेन दुयम सो इवन ए वेरी शॉर्ट स्टोरी वुड फिल मेनी हैवी वॉल्यूम्स इन ईच ऑफ दीज सेंटेंसेस वुड इज यूज्ड टू टॉक अबाउट रिपीटेड एक्शंस इन द पास्ट वुड कम जान करो इस्तेमाल वुड करो तमी जान इस्तेमाल यम जान रिपीटेड एक्शन यानी सह एक्शन युस पास्टस मज कर्मच मगर दोहरोमच यानी रिपीट कर्मच सह एक्शन युस रिपीटेड एक्शन
تہٕ کٔرمٕژ آسہِ کَتھ منٛز پاسٹَس منٛز یعنی سُہ زمان یُس گوٚمُت آسہِ ٹھیٖک چھا تِم جایَن چھِ أسۍ کَران اِستعمال وُڈ تہٕ کُنہِ کُنہِ چھِ أسۍ اَمہِ جایَن یہِ اِستعمال کَران اَمہِ باپَتھ یوٗزٕڈ ٹُہ یعنی یوٗزٕڈ ٹُہ تہٕ وُڈ یُس یہِ چھِ أسۍ کَران کَمہِ باپَتھ اِستعمال رِپیٖٹِڈ ایٚکشَنٕز خٲطرٕ یعنی تِم کامہِ یِم اَسہِ بار بار کَرِمَژ آسہِ ماضیَس منٛز یعنی پاسٹَس منٛز فار اِنَسٹَنٕس لوٗیِس یوٗزٕڈ ٹُہ ٹرٛیس ایٖچ لیٹر اوٚوَر اینٛڈ اوٚوَر اگین لوٗیِس کیٛاہ اوس کَران لوٗیِس اوس اَکھ لیٹر ٹرٛیس کَران بار بار اوس کَران ٹھیٖک چھا لوٗیِس یوٗزٕڈ ٹُہ ٹرٛیس ایٖچ لیٹر اوٚوَر اینٛڈ اوٚوَر اگین دوٚیِم چھِ شی یوٗزٕڈ ٹُہ ٹرٛاوٕل اے لاٹ وٮ۪ن شی واز ینٛگ سُہ اوس واریاہ زیادٕ سفر کَران یعنی سُہ کوٗر ٲس واریاہ زیادٕ سفر کَران جب وہ جوان تھی وٮ۪ن شی واز ینٛگ دِیر یوٗزٕڈ ٹُہ بی اے لاٹ آف ٹرٛیٖز آن دِس روڈ یَتھ روڈَس پٮ۪ٹھ ٲسۍ آسان واریاہ ٹرٛی یعنی یہِ چھُ سُہ ایٚکشَن یُس رِپیٖٹِڈ ایٚکشَن چھِ یعنی یُس بار بار تۄہہِ وٕچھمُت آسیو یا بار بار کانٛہہ ایٚکشَن کٔرمٕژ آسیو پاسٹَس منٛز اَمہِ باپَتھ چھِ أسۍ اِنٛگلِشَس منٛز وُڈ تہٕ یوٗزٕڈ ٹُہ اِستعمال کَران تہٕ بۄنہٕ کَنۍ چھِ یَتَتھ سٮ۪نٹٮ۪نٕس 8 دِتھ بَجے 10 چھِ یِم دِتھ رِورایٹ دَ فالویِنٛگ سٮ۪نٹٮ۪نٕس یوٗزِنٛگ یوٗزٕڈ ٹُہ اینٛڈ وُڈ اَسہِ چھِ بۄنہٕ کَنۍ یِم سٮ۪نٹٮ۪نٕس چھِ اَسہِ چھِ یِم نَیہِ سَر لیکھٕنۍ رِورایٹ کَران نَیہِ سَر لیکھٕنۍ تہٕ اِستعمال چھِ کَران یوٗزٕڈ ٹُہ تہٕ بیٚیہِ چھِ کَرُن وُڈ اگر زَنہ کُنہِ جایَن دۄنوَے تہِ اِستعمال گژھو أسۍ کَرو اِنڈِکیٹ سٮ۪کَنٛڈ آلٹَرنیٹِو اِن دَ برٛیکٮ۪ٹ ٹھیٖک چھا تہٕ گۄڈنیُک سٮ۪نٹٮ۪نٕس چھِ دِس ہیوٗج بِلڈِنٛگ واز اے کافی ہاوُس یہِ بٔڑ بِلڈِنٛگ یُس ٲس یہِ ہسا ٲس آسان یہِ ہسا ٲس اَکھ کافی ہاوُس اَتھ لیکھِو تُہۍ واز بَدلہٕ یوٗزٕڈ ٹُہ کٔرِوُس اِستعمال دَ ہیوٗج بِلڈِنٛگ یوٗزٕڈ ٹُہ بی اے کافی ہاوُس ٹھیٖک چھا دوٚیِم شی ہیلپٕڈ دَ پُور وٮ۪ن شی واز ایٹ سکوٗل وہ غریٖبوں کی مدد کیا کرتی تھی جب وہ سکوٗل میں تھی اَتھ لَگہِ شی یوٗزٕڈ ٹُہ ہیلپ ای ڈی لَگہِ نہٕ کینٛہہ شی یوٗزٕڈ ٹُہ ہیلپ دَ پُور وٮ۪ن شی واز ایٹ سکوٗل بیٛاکھ چھِ آی پٕلیڈ فُٹ بال ایوری ڈے لاسٹ یِیَر آفٹر آفِس اَورٕ پَتہٕ اوسُس بہٕ پرٛٮ۪تھ دۄہ کیٛاہ گِنٛدان فُٹ بال یعنی گوٚو یہِ اوس سُہ کٲم یُس یہِ بار بار کَران یُس یہِ بار بار کَران ٲس گوٚو اَمہِ جایَن چھِ اَسہِ اِستعمال کَرُن یوٗزٕڈ ٹُہ یا کٔرِو وُڈ آی یوٗزٕڈ ٹُہ پٕلے یا آی وُڈ پٕلے فُٹ بال ایوری ڈے لاسٹ یِیَر آفٹر آفِس اَوٲرٕس ٹھیٖک چھا یِتھَے کٔنۍ چھِ بۄنہٕ کَنۍ ژوٗرِم وٮ۪ن ماے سِسٹر واز 7 years old شی ایٹ آیِس کرٛیٖم ریگولرلی ییٚلہِ جب میری بہن 7 سال کی تھی تو وہ زیادہ تر کیا کھا رہی تھی آئس کریم اور بار بار کھا رہی تھی ٹھیک ہے وین مائی سسٹر واز 7 years old شی ایٹ آئس کریم ریگولرلی بٹ ناؤ شی ڈز ناٹ لائک اٹ ایٹ آل مگر آج وہ اسے پسند بھی نہیں کرتی ہیں گوٚو برونٛہہ کالہِ ٲس کران یہِ کٲم تہٕ رِپیٖٹِڈ کٲم چھِ اَتھ لَگہِ یَتَس لَگٲیِو تُہۍ یُس یہِ اَنڈَرلاین یَتَس کٔرِتھ چھِ ایٹ شی وُڈ ایٖٹ آیِس کرٛیٖم ریگولرلی ٹھیٖک چھا یِتھَے کٔنۍ چھِ بیٛاکھ ہر پیرنٹس سیلِبریٹِڈ ہر بٔرتھ ڈے ایوری یِیَر ٹِل شی واز 5 سیلِبریٹِڈ یہِ چھِ اَنڈَرلاین کٔرِتھ اَمی جایَن لَگٲیِو تُہۍ وُڈ یوٗزٕڈ ٹُہ لَگٲیِو سا وُڈ لَگٲیِو سا پانہٕ ہیٚکِو تُہۍ یہِ کٔرِتھ شیٚیِم ٹِنکوٗ نیٚوَر سینٛگ أرلِیَر بٹ نَو ہی سِنٛگٕز اِن آلموسٹ ایوری سکوٗل فنٛگشَن ٹِنکوٗ ٲس نہٕ زٕہٕنۍ گٮ۪وان ٹِنکوٗ کبھی گانا نہیں گایا کرتی تھی بٹ نو ہی سِنٛگٕز اِن آلموسٹ ایوری سکوٗل فنٛگشَن مگر آز کل چھِ یہِ پرٛٮ۪تھ کُنہِ سکوٗل فنٛگشَنَس منٛز گٮ۪وان سینٛگٕس برونٛہہ کَنۍ لَگٲیِو تُہۍ وُڈ ٹِنکوٗ نیٚوَر وُڈ سینٛگ أرلِیَر بٹ نو ہی سِنٛگٕز اِن آلموسٹ ایوری سکوٗل فنٛگشَن مۄکلیو ییٚتہِ یِتھَے کٔنۍ چھِ سٔتِم ٲٹھِم ماے فادر سموکٕڈ 20 cigarettes a day until 22 years ago آز برونٛہہ 2 ؤری میون مول سُہ ہسا اوس چٮ۪وان 20 سِگریٹ اَکہِ دۄہ ٹھیٖک چھا بٹ نو ہی ڈز ناٹ اِوَن ٹچ دٮ۪م آج وہ اسے چھوٗتا بھی نہیں یِتھَے کٔنۍ ماے فادر سموکٕڈ برونٛہہ لَگٲیِو تُہۍ یہِ وُڈ ماے فادر وُڈ سموک 20 cigarettes a day یِتھَے کٔنۍ چھُ ٲٹھِم نٔیِم تہٕ دٔہِم أتھی سۭتۍ واتنو أسۍ یہِ نِم ٹاپِک یُس چھِ اَمیُک ایٚگزَرسایز یُس چھِ یہِ واتنو أسۍ أتھی سۭتۍ اختتام تہٕ
खुदायस हवाले।